درٛاو عرفات تَمہِ ییٚلہِ حُکُم آوُس پروردگار عالمین سُنٛد، درٛاو حضرت ابراہیم اہل و عیال ہٮ۪تھ۔ دَپان، عرفات کَنہِ درٛاو خلیل الوداع صاحب کلام۔ شاہ پتہٕ اوس ابراہیمس، شاہ پتہٕ اوس۔ ییٚلہِ ووت من صفا مروَس کرانو قیام تٔتی چھُ۔ پٔرِتھ مغرب تہٕ عشاء راتس، پٔرِتھ مغرب تہٕ عشاء۔ دِل پھور پیوٚو انامس ڈیشانو چشمہ۔ وٕنۍ بیان کران۔ حضرت ابراہیم چھُ واتان یِہوٚے کِتھ کٔنۍ کوٚرُن پنُن نیٚچوٗ قربان حضرت اسماعیل۔ اما ییٚتٮ۪تھ چھُ صاحبِ کلام ونان، ییٚلہِ حضرت ابراہیم راتس روٗد، اَتہِ چھُ خواب وٕچھان۔ خوابس منٛز چھُ وٕچھان یی، کیازِ یہِ چھُنہٕ عام خوابا کینٛہہ۔ ییٚمہِ ساتہٕ جناب ابراہیم علیہ نبی علیہ السلام، یِم اولیاء انبیاہن ہٕنٛدۍ خواب چھِ آسان، یِم چھِ برابر تی آسان، یِم خوابس منٛز وٕچھان، تہِ چھِ یِمن برابر انجام آسان اَنُن۔ ییٚلہِ حضرت ابراہیم خوابس منٛز چھُ وٕچھان پننِس فرزندس ذبح کران، صُبحس کیُتھ چھُس بیان کران پننِس فرزندس حضرت اسماعیل علیہ السلامس جناب ابراہیم علیہ نبی علیہ السلام۔ اما کیٛاہ ونان پنُن فرزند؟ بابا، اتھ مہٕ کر ژٕ تٲر، ژٕ لبکھ مےٚ، ستجدنی ان شاء اللہ من الصابرین۔ ژٕ ہے لبکھ مےٚ، ژٕ لبکھ مےٚ تِمو صابرین۔ ادٕ پٔٹ گٔنٛڈ جناب ابراہیم علیہ نبی علیہ السلامن ذبح کوٚرُن۔ جناب جبریل امین علیہ السلام گوٚو جنتہٕ منٛز گوٚم انان، پایہِ مبارکن تل تھوٚوُن جناب ابراہیم علیہ نبی علیہ السلامس۔ ییٚلہِ تٔمۍ وُچھ حلقس گژھان، ندا آوُس، ژٕ کھول پٔٹ، چون یہِ قربان گوٚو قبوٗل۔ ییٚلہِ پٔٹ کھوٗلُن، اَتہِ چھُ وُچھان اسماعیل علیہ نبی علیہ السلام ییٚمہِ اَندٕ، اَتہِ گوٚمُت گوٚم ذبح۔ دوٚپنَس، چون یہِ قربٲنی، یہِ کٔر مےٚ قبوٗل، در پیش پروردگار عالمین سپٕز قبوٗل یہِ قربٲنی۔ اما یۄس یہِ قربٲنی، اَتھ گوٚو ابتدا 10 ذی الحج، انتہا کوٚرُس مظلوٗمِ کربلاہن، کربلہٕکِس میدانس۔ بس مقصد تَمہِ ساتہٕ ییٚلہِ جناب علی اکبر بابس آو رخصتس، بابن دوٚپنس، پوٚترا، بہٕ نہ ہٮ۪کَے ژےٚ رخصت دِتھ، ژٕ گژھ پننہِ دٮ۪دِ نِش رخصت۔ اما ییٚلہِ دٮ۪دِ نِش پننہِ ووت، دوٚپنس، دٮ۪دۍ، مےٚ دِ رخصت۔ بہٕ گوٚیَس پننِس بابس رخصتس۔ تٔمۍ دوٚپُن، گۄڈٕ گژھ پننہِ دٮ۪دِ رخصتس۔ اما ییٚلہِ پنُن جوانہٕ گوٚبُر پننہِ دٮ۪دِ واتہِ رخصتس، مےٚ چھُ یہِ مرنہٕ نیرُن۔ کیٛاہ کوٚر پتہٕ ماجہِ؟ بیٚیہِ چھےٚ وَنان، اَدٕ روٚٹُن پٔترٕ مَتہِ، نالہٕ مَتہِ، چشمن دِیَس میٖٹھۍ چشمہٕ۔ ییٚلہِ پننہِ دٮ۪دِ نِش ووت، کیٛاہ کوٚر پٔترٕ ماجہِ؟ نظرا ہیٚرِ بۄن کٔرنَس نظرا۔ اکبر پوٚتُر۔ قۄربان یاد چھا؟ پیغمبر سُنٛد رول ژلان۔ تَتہِ چھُ پیغمبر۔ اَتھ مرنَس رۄخصت ہٮ۪نَس کیٛاہ؟ ژٕ چھُکھ مارٕنۍ۔ قۄربان یاد چھا؟ جوان گوٚبُر، یورٕ چھِ موج وسان، سۄ پترٕ موج۔ نوجوانس یس دی رۄخصت ژےٚ ہِیَس۔ اما ییٚلہِ ووت وۄنۍ پننہِ پۄپھِ ییٚتہِ، ییٚلہِ تَمہِ دوٚپنَس، "ژےٚ اوسُے پنٕنۍ پۄپھ رَچھِنۍ۔" کیٛاہ کوٚر جناب زینب کُبریٰ؟ بس روٚٹُن نالہٕ مٔتۍ، کیٛاہ فریاد دیُتنَس؟ علی اکبر پوٚترو۔ ییٚتہِ اَتھ جوٲنی پۄپھ۔ اَسہِ ییٚلہِ بٔڑۍ بب۔ أسۍ کیٛاہ ٲسۍ کران ییٚلہِ بٔڑۍ بب لول اوس یِوان؟ رۄخسارس ٲسۍ وٕچھان چٲنِس۔ اَسہِ ییٚلہِ بٔڑۍ بب۔ ٲسۍ وٕچھان چٲنِس۔ اما ییٚلہِ بابن کوٚر رۄخصتس، علی اکبر کِہیٖنۍ میوٗل نہٕ اجازت۔ تٔمۍ فرمووُس پننہِ دٮ۪دِ گژھ۔ یہِ چھِو تُہۍ زانان، دٮ۪دِ ووٚنُس پننہِ پۄپھِ دٮ۪دِ گژھ، سُہ اوسُے رَچھان۔ ییٚلہِ پننہِ دٮ۪دِ نِش تہِ ووت، تٔمۍ تہِ کوٚر رۄخصت۔ اما صاحبِ کلام ونان، کیٛاہ ونان ذٲکِر؟ کران علی اکبر اوس یہِ تاجیلا، آ۔ واتس روبرو امام وٕچھِ یامٕے۔ کیٛاہ کران امام؟ سُہ منظر وٕچھِتھ وَتہِ زار زارو، ژےٚ آسہِ ہی گوٚبرا آسہٕ اُمیدوار۔ سُے امام مرنٕنۍ سامان شہران، امامے تھاوٮ۪س بر سر بٔڈۍ بابُن امان۔ ریشہِ چۄژ مول پزیٛا ترٛاوُن میانہِ بار کھۄر دار۔ اما ییٚلہِ علی اکبر درٛاو، امامس نِش تہِ ووت، اجازت چھُنہٕ میلان۔ اما ییٚلہِ تاجلی کٔر، وۄنۍ آو پننِس بابس نِش۔ زونُن أمِس دیُت نہٕ کٲنٛسہِ رۄخصت، کیٛاہ کوٚر پنُن بابن؟ بٔڈۍ بابن امام چھُ شہران، لولہٕ گوٚبرس علی اکبرس۔ بس درٛاو علی اکبر۔ کیٛاہ ونان یہِ صاحبِ کلام ییٚلہِ علی اکبر درٛاو؟ ہیوٚتُن اجازت واپس، درٛاو منٛز مٲدانس، کران اوس سٮ۪ٹھاہ جنگ۔ اما ییٚلہِ علی اکبر ووت مٲدان کِس، مٲدان کربلاہس منٛز، کۭتیاہ ژھٕنۍ وٲنٛسہِ نار کٔرِتھ جناب علی اکبرن۔ بیٚیہِ آو، ییٚلہِ بیٚیہِ درٛاو، بس اکھ ظٲلمہ آو، ییٚلہِ نازٕ لویُن جناب اکبرس جگرِ مبارکس۔ کیٛاہ ونان یہِ صاحبِ کلام؟ تان آس نازٕ دِلس چشمن انہِ گوٚٹ گوس۔ پننِس بابس کُن۔ علی اکبر کیٛاہ کران؟ دِوان بابس کُن یِہوے صدا۔ علی اکبر سلام وٲتِنَے باب امیدوار۔ صدا وایان کربلا کِس مٲدانس منٛز ییٚلہِ علی اکبر پیوٚو زمینِ کربلاہس منٛز، تھوٚمُت گالوٗن صدا پننِس بابس کُن۔ اما کیٛاہ ونان یہِ صاحبِ کلام؟ بوزان علی اکبرٕنۍ صدا۔ امام سوار سپُد۔ ییٚلہِ امام حسینس صدا گٔے پننِس خانہٕ علی اکبر سٕنٛدِ، کیٛاہ کران مظلوٗمِ کربلا؟ آے مظلوٗمِ کربلا سٕنٛدِ بے کس گٔمٕتۍ۔ اوس مٲدانس پھیران پھیران۔ پیغمبرس۔ کیٛاہ وَنان یہِ سانہِ کلام؟ ییٚلہِ مظلوٗمِ کربلا ووت، کوٚت ووت؟ مظلوٗم امام تس رٹان کۄچھے۔ نوجوان مظلوٗمِ کربلا ناوس لگے قربان اکبر۔ ییٚلہِ مظلوٗمِ کربلاہن روٚٹ علی اکبر پننہِ کۄچھِ منٛز، یورٕ گوٚو خدو صدا کران، یورٕ کلام کران امام حسین، ہورٕ کران علی اکبر۔ اما باب پنُن چھُ ونان، پٔترا داغ چھے۔ علی اکبر داغ چھے کُنہِ۔ کُنہِ اجازت ہیوٚتھم۔ مگر کیٛاہ ونان علی اکبر اوس پننِس بابس کُن؟ ژٹان۔ کیٛازِ جگرِ مُبارکس منٛز چھُ مےٚ نیزٕ۔ علی اکبر کیٛاہ ونان؟ ژٹان۔ روز دگ چھم۔ جناب شیر خدا۔ یا حسین! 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 علی اکبر یُس پننِس بابس چھُ ونان، مُسلمانو ہُنٛد درد کٔرِو محسوٗس، امام حسین کیٛاہ ہسا تَمہِ ساتہٕ۔ ییٚلہِ علی اکبر چھُس ونان، مےٚ چھُ دگ یتھ جگرِ مُبارکس۔ اما کیٛاہ ونان؟ امام صاحب کلام کیٛاہ کران امام حسین؟ اتھ نیزس تہِ بۄہران کڑان۔ کیٛاہ کران مظلوٗمِ کربلا؟ نیران، نیران اوس نہٕ علیہ السلام۔ مگر وۄنۍ ییٚلہِ مظلوٗمِ کربلاہس یہِ مُشکِل آو، تٔمۍ تہِ دیُت ناد پننِس مُشکِل کُشا۔